بہٕ اوسُس وَنان کہِ یُس تحدید النسل، یعنی یہِ کٔرِو سا کنٹرول یہِ نسل، اَتھ چیٖزَس چھُ اِسلامَن پرٛٮ۪تھ کُنہِ زمانَس منٛز اور پرٛٮ۪تھ کُنہِ وقتَس منٛز توڑ کوٚرمُت۔ اِسلامَن دوٚپ، مُسلمانو دوٚپ، یہِ اَسہِ نِش قابلِ قبوٗل چھُنہٕ کینٛہہ۔ البتہ اَتھ رِلیٹڈ چھُ اَکھ بیٛاکھ مسلہٕ، اَمِچ اَسہِ معاشرَس منٛز انتہٲیی ضروٗرت چھِ پٮ۪وان۔ اور کُنہِ ساتہٕ چھِ أکِس اِنسانَس مجبوٗری تہِ آسان۔ سُہ گوٚو تنظیٖم النسل۔ تحدید النسل گوٚو بیک وقت نسل ختم کرُن، یعنی خاتوٗنہِ منٛز یا مردس منٛز بچہِ پٲدٕ کرنٕچ صلٲحیت ختم کرٕنۍ۔ یہِ چھُ اسلامس منٛز حرام۔ البتہ ٹیمپریری طور، وقتی طور، اگر کانٛہہ انسان ونہِ، بہٕ ہسا تھاوٕ دۄن بچن منٛز گیپ، اتھ چھِ أسۍ ونان عربی پٲٹھۍ تنظیٖم النسل، یعنی اتھ نسلس گیپ تھاوُن پانہٕ ؤنۍ۔ کُنہِ ساتہٕ چھُ یہِ گژھان کہِ کٲنٛسہِ خاتوٗن چھُ بچہِ زٮ۪وان، یہِ چھُ آسان وۄنۍ أمِس بچس دۄدٕے دِوان کہِ بیٚیہِ چھُ حملہٕ لگان۔ اکثر چھِ سوال کران، مولوی صٲب، أسۍ کیٛاہ کرو؟ مےٚ نہ حظ چھَنہٕ خاندار یہِ پوشان وۄنۍ یہِ گۄڈٕنِکِس بچس، یہِ کِتھ پٲٹھۍ پوشہِ پتہٕ بیٚیِس؟ دۄن بچن بیک وقت تربیت کرٕنۍ چھِ مُشکِل۔ اور یہِ مسلہٕ اوس تمہِ ساتہٕ تہِ، ییٚمہِ ساتہٕ رسول اللہ صلی اللہ علیہ وسلم صحابن منٛز موجود ٲسۍ۔ تمہِ زمانہٕ پٮ۪ٹھ موجودٕ زمانس تام اور مستقبلس منٛز تہِ یِن یہِ تنظیٖم النسل خٲطرٕ مختلف وسٲیِل اختیار کرنہٕ۔ اسلامُک کیٛاہ چھُ موقف یِم وسٲیِل اختیار کرنس متعلق؟ چونکہ صحابن ہٕنٛدِس دورس منٛز ٲس نہٕ ٹیکنالوجی، تتھ دورس منٛز ٲسۍ نہٕ تِم چیٖز استعمال یِوان کرنہٕ یِم آز چھِ گژھان۔ صحابہٕ صٲب ٲسۍ امہِ خٲطرٕ کران عزل۔ عزلہٕ سۭتۍ چھُ اکھ انسان کُنہِ ساتہٕ حمل رُکنہٕ نِش، یعنی حمل رُکاوان۔ جابر بن عبداللہ رضی اللہ تعالیٰ عنہ بیان کران، "كنا نعزل والقرآن ينزل۔" صحابہ ہسا ٲسۍ عزل کران، اور کمہِ وقتہٕ؟ ییٚمہِ ساتہٕ قرآن اوس نٲزِل گژھان۔ اور یہِ عبارت چھِ واضح ثبوت دِوان کہِ تتھ زمانس منٛز ییٚمہِ ساتہٕ قرآن نٲزِل اوس گژھان، شریعت ٲس بنان، صحابہٕ صٲبن ہُنٛد معمول اوس یا کینٛہہ صحابہٕ ٲسۍ کران عزل۔ عزلہٕ سۭتۍ کیٛاہ چھُ ٹارگیٹ؟ عزلہٕ سۭتۍ چھُ یہِ ٹارگیٹ کہِ انسانس ہیٚکہِ نہٕ، أمِس خاتوٗنہِ لگہِ نہٕ حمل زیادٕ کینٛہہ۔ اور چوٗنٛکہِ یہِ اوس صحابہٕ صٲبن نِش اکھ طریٖقہٕ، اور بیٚیِس رِوایتس منٛز آمُت، فبلغ ذلك النبي صلى الله عليه وسلم، رسول اللہ صلی اللہ علیہ وسلمن وٲژ یہِ اطلاع کہِ صحابو منٛز چھِ کینٛہہ صحابہٕ عزل کران، اور فلم ينهنا، بیان کران راوی کہِ رسول اللہ صلی اللہ علیہ وسلم کوٚر نہٕ اسہِ منع امہِ نِش کینٛہہ۔ یہِ چھُ اکھ حدیث، یتھ حدیثس منٛز رسول اللہ صلی اللہ علیہ وسلم پننٮ۪ن صحابن عزل کرنُک اجازت چھِ دِوان۔ اور بیٚیِس حدیثس منٛز کہِ رسول اللہ صلی اللہ علیہ وسلمن آو پرژھنہٕ، یا رسول اللہ صلی اللہ علیہ وسلم، عزلس متعلق کیٛاہ چھُ تُہُنٛد راے؟ عزلس متعلق کیٛاہ چھُ تُہُنٛد حُکم؟ فرمووُکھ، ذلك الوأد الخفي، یہِ پنُن بچہِ دفن کرُن۔ ذلك الوأد الخفي، یُس أسۍ بوزان چھِ کہِ مکہٕ کٲفِر ٲسۍ زِندٕ شُرِس دفن کران۔ بیان کوٚر رسول کریم صلی اللہ علیہ وسلمو، عزل کرُن گوٚو ذلك الوأد الخفي، پوشیدٕ طور پنُن بچہِ دفن کرُن۔ چونکہ یِم دۄشوے حدیث چھِ پانہٕ ؤنۍ متعارض۔ اکھ حدیث چھُ یتھ منٛز فرموو رسول کریم صلی اللہ علیہ وسلمو کہِ عزل کرُن چھُ بچہِ پوشیدٕ طور دفن کرنس برابر، اور بیٚیِس حدیثس منٛز چھُ آمُت کہِ صحابہٕ صٲب ونان، رسول اللہ صلی اللہ علیہ وسلم ٲس پاے کہِ أسۍ چھِ عزل کران، تِم ٲسۍ نہٕ اسہِ امہِ نِش منع کران کینٛہہ۔ چونکہ یِم دۄشوے احادیث یِمن منٛز پانہٕ ؤنۍ بظٲہر تعارض چھُ، علماء چھِ اتھ منٛز توجیہ کٔرمٕژ، یعنی اتھ جواب دیُتمُت۔ اصل چھُ أکِس انسانس یہِ اللہ تعالیٰ ہن أمِس قسمتس منٛز لیکھِتھ آسہِ تھوٚومُت اولاد، یہِ گوٚژھ نہٕ اصلی اتھ نِش رکاوٹ بنُن کِہیٖنۍ۔ یعنی اللہ تعالیٰ ہن یہِ چٲنِس حقس منٛز ییٖتیٛاہ اولاد آسنَے لیکھِتھ، ییٖتیٛاہ اولاد نصیٖب آسنَے تھٲومٕتۍ، ژٕ کٔرۍزِ نہٕ کوٗشِش یِم بچہِ رُکاونہٕ کینٛہہ۔ یہِ چھُ اصل۔ أسۍ وَنو نہٕ کہِ عزل کرُن چھُ ضروٗری، یا أسۍ وَنو نہٕ یہِ چھُ مُستحب، بلکہِ أسۍ وَنو کم سے کم اَمیُک حُکم چھُ جٲیِز۔ تِکیٛازِ اَکہِ طرفہٕ چھُ اکھ حدیث اور بیٚیہِ طرفہٕ چھُ اَسہِ اجازت میلان۔ اَوَے چھِ علماء کرام وَنان کہِ کم سے کم چھُ اَمیُک حُکم کُنہِ ساتہٕ میلان کراہت۔ یعنی ہنٛگتہٕ منٛگ عزل کرُن چھُ مکروہ۔ البتہ ییٚمِس انسانس وۄنۍ ضروٗرت آسہِ، یِتھ پٲٹھۍ مےٚ ووٚن کہِ کٲنٛسہِ خاتوٗنہِ زاو بچہِ، وُنہِ چھُ گۄڈٕنیُک بچہِ رٮ۪تُک یا 2 رٮ۪تن ہُنٛد، 3 رٮ۪تن ہُنٛد، بیٛاکھ حمل ٹھہریو۔ اگر کٲنٛسہِ خاتوٗنہِ یِژھ حالت آسہِ گژھان، أمِس آسہِ بچہِ لگان جلدی، گوٚو أمِس اگر أمۍ سٕنٛدِ خٲطرٕ ہیٚکہِ یہِ لفظِ عزل یا حُکمِ عزل اکھ ضروٗرت ٲسِتھ۔ کانٛہہ انسان دپہِ، نہ سا، مےٚ چھُنہٕ زیادٕ اولاد تھاوُن کینٛہہ، تِکیٛازِ پگاہ چھِ یِہِنٛز ذمہٕ دٲری، پگاہ کتہِ کرن یِم بناوَن مکان، پگاہ کتہِ بناوَن، انن یِمن روزگار۔ اگر امہِ نیتہٕ انسانن کوٚر، تیٚلہِ چھُ یہِ گژھان تمی حدیثُک مرتکب یُس بیان کوٚر رسول کریم صلی اللہ علیہ وسلم کہِ یہِ چھُ ذلك الوعد الخفي۔ یا أمِس انسانس چھُنہٕ تیٚلہِ اللہ تعالیٰ ہس پٮ۪ٹھ بھروسے، تِکیٛازِ اللہ تعالیٰ چھُ یِہنٛدِ رزقٕچ ذمہٕ دٲری پانس پٮ۪ٹھ ہٮ۪وان۔ گوٚو عزلُک یُس حُکم چھُ، گوٚو بحالتِ ضروٗرت ہٮ۪کو أسۍ عزل کٔرِتھ۔ اور چوٗنٛکہِ موجوٗدٕ زمانس منٛز چھِ اَمِکۍ مُختٔلِف وۄنۍ وسٲیِل درٛامٕتۍ۔ کانٛہہ انسان چھُ ٹیبلٹ استعمال کران، یا کانٛہہ انسان چھُ اَمہِ خٲطرٕ اکھ میڈیکل چیٖز استعمال کران۔ البتہ علماء کرام چھِ سارنٕے ہُنٛد جواب وَنان۔ موجوٗدٕ زمانس منٛز چھُ اتھ مُختٔلِف وسٲیِل، اور اکھ قٕسم چھُ، تتھ چھِ وَنان کاپر ٹی۔ چوٗنٛکہِ یِمن ممبرن پٮ۪ٹھ بوٗزِو نہٕ تُہۍ یہِ مسلہٕ کِہیٖنۍ، مگر الحمدللہ یہِ چھِ سۄ جاے ییٚتنَس أسۍ کانٛہہ کَتھ وَنو، دوٗر دوٗر تام چھِ واتان الحمدللہ۔ أکِس مُسلمانَس گژھِ آسٕنۍ پَے کہِ اگر میٲنۍ خانٛداری منع حملہٕ خٲطرٕ ٹیبلٹ استعمال کران چھِ، یا اگر یہِ خانٛدار پننہِ خٲطرٕ کانٛہہ حاجز استعمال کران چھُ، یا اگر أمۍ سٕنٛز خانٛداری کاپر ٹی تھاوان چھِ، شرعی حُکم کیٛاہ چھُ؟ شرعی حُکم چھُ کہِ گۄڈٕنیُک چیٖز ووٚن مےٚ کہِ صحابہٕ صٲب یا موجوٗدٕ زمانس منٛز تہِ آسہِ کانٛہہ عزل کران، یہِ چھُ بحالتِ ضروٗرت جٲیِز، بحالتِ ضروٗرت چھُ یہِ جٲیِز۔ اور اَمہِ پتہٕ یُس دوٚیِم چیٖز چھُ، یُس اکھ مرد پننِس شرم گاہس استعمال کران، یہِ چھُ دوٚیِم چیٖز ییٚمہِ سۭتۍ انسان کُنہِ وقتہٕ وقتی طور حملہٕ رُکایہِ۔ یہِ چھُ سٹیپ باے سٹیپ۔ ترٛیٚیِم چیٖز چھُ ٹیبلٹ استعمال کرُن۔ چوٗنٛکہِ اتھ مُتعلق چھِ علماء ونان، اتھ منٛز چھُ فٲیدٕ تہِ، اتھ منٛز چھُ نۄقصان تہِ۔ یُس خاتوٗن حمل رُکاونہٕ خٲطرٕ ٹیبلٹ استعمال کرِ، اتھ منٛز چھُ أمِس فٲیدٕ میلان کہِ حمل ٹھہرِ نہٕ کینٛہہ، مگر اتھ چھُ سایڈ افیکٹ، أمِس خاتوٗن چھِ امہِ سۭتۍ بٮ۪مٲرۍ پٲدٕ گژھان۔ اوے چھِ بعض علماء ونان کہِ ییٚمہِ ساتہٕ ڈاکٹر، سیٚکہٕ ڈاکٹر أکِس خاتوٗنہِ اجازت دی کہِ یہِ دوا کرِ نہٕ أمِس پٮ۪ٹھ اثر کینٛہہ، تیٚلہِ چھُ أمِس سُہ ٹیبلٹ استعمال کرُن جٲیِز۔ ادروایز ہیٚکہِ نہٕ خاتوٗن امہِ قٕسمُک کانٛہہ ٹیبلٹ استعمال کٔرِتھ ییٚمہِ سۭتۍ أمِس حمل ٹھہرِ نہٕ کینٛہہ۔ یہِ چھُ سٹیپ باے سٹیپ، یعنی اکھ انسان گژھِ نہٕ ژوٗرمِس آپشنس پٮ۪ٹھ عمل کرُن یوٚتَتھ تام نہٕ یہِ گۄڈٕنیتھ، یوٚتَتھ تام أمِس باقٕے چیٖز ایویلیبل چھِ۔ گۄڈٕنیُک چیٖز چھُ عزل، دوٚیِم چیٖز چھُ اکھ مرد کرِ شرم گاہس پنُن حاجز استعمال، ترٛیٚیِم چیٖز چھُ یِم ٹیبلٹ استعمال کرٕنۍ، اور ژوٗرمِس مرحلس پٮ۪ٹھ چھُ کاپر ٹی۔ کاپر ٹی چھُنہٕ اکثر علماء اجازت دِوان، تِکیازِ پٔتمِس جمعہس منٛز تہِ ووٚن مےٚ کہِ یہِ کاپر ٹی فِٹ کرنہٕ خٲطرٕ چھُ أمِس خاتوٗنہِ ڈاکٹرس برونٛہہ کنہِ، اور اگر لیڈی ڈاکٹر آسہِ تیٚلہِ چھُنہٕ حرجہِ کِہیٖنۍ، تِکیازِ اسلامس منٛز یوٗتاہ امہِ چیٖزُک پردُک اہتمام آو کرنہٕ، اور اوے چھِ بعض علماء ونان کہِ کُنہِ ساتہٕ چھُنہٕ IVF تہِ جٲیِز ییٚمہِ ساتہٕ بے پردگی ہُنٛد خوف آسہِ۔ اور چوٗنٛکہِ اتھ کاپر ٹی فِٹ کرنس منٛز چھُ أمِس خاتوٗنہِ بے پردٕ گژھُن پٮ۪وان، اوے چھِنہٕ علماء ونان کہِ یہِ کیٛاہ ہیٚکہِ ژوٗرمِس آپشنس پٮ۪ٹھ عمل کٔرِتھ، تِکیٛازِ اگر أمِس نِش امہِ برونٛٹھ وسٲیِل مہیا چھِ، گوٚو أسۍ ہٮ۪کو نہٕ کاپر ٹی ہُنٛد توٚتَتھ تام استعمال کٔرِتھ یوٚتَتھ تام نہٕ أسۍ باقٕے چیٖز آزماوو، تِکیٛازِ یِم چیٖز چھِ ضروٗرت، والضرورة تقدر بقدرها۔ اَسہِ چھُ تَمہِ سُے مقدار رَٹُن، سُے مقدار استعمال کَرُن، ییٚمیُک اَسہِ شریعت اجازت دِوان چھُ۔ گوٚو أسۍ ہٮ۪کو نہٕ توٚتَتھ تام کاپر ٹی استعمال کٔرِتھ، یوٚتَتھ تام نہٕ باقٕے وسٲیِل اَسہِ ایویلیبل آسَن کِہیٖنۍ۔ مگر چوٗنٛکہِ تِم چیٖز چھِ، تِم وسٲیِل چھِ ایویلیبل آسان، لہذا کٔرِتھ چھُ شرعی حدوٗدن ہُنٛد خیال تھٲیِتھ ژوٗرمِس مرحلس پٮ۪ٹھ اگر کٲنٛسہِ خاتوٗنہِ کانٛہہ لیڈی ڈاکٹر ایویلیبل گژھِ، یہِ ہیٚکہِ اَمہِ ساتہٕ کاپر ٹی فِٹ کٔرِتھ، اور بیٚیہِ ییٚمہِ ساتہٕ ڈاکٹر وَنہِ کہِ اَمہِ سۭتۍ ہیٚکہِ نہٕ أمِس نۄقصان وٲتِتھ کِہیٖنۍ۔ البتہ ٲخری کَرٕ بہٕ اَکھ وضاحت کہِ اسلام کۭتِس ٹایمَس چھُ أمِس مُسلمانَس اجازت دِوان، یہِ ہیٚکہِ دۄن حملن درمیان گیپ تھٲیِتھ۔ یہِ چھُ اکھ مسلہٕ۔ کانٛہہ دَپہِ، بہٕ حظ تھاوٕ 10 ؤرین خٲطرٕ کاپر ٹی، بہٕ حظ کرٕ 10 ؤرین خٲطرٕ ٹیبلِٹ استعمال۔ نہ، اَمیُک چھُنہٕ اجازت دِوان حظ۔ اسلامس منٛز چھُ سانیو علماہو یہِ مسلہٕ اصل پٲٹھۍ وٮ۪ژھنومُت کہِ اکھ انسان ہیٚکہِ زیادٕ سے زیادٕ 3 ؤرین ہٕنٛز گیپ تھٲیِتھ۔ 3 ؤرین ہٕنٛز گیپ تھٲیِتھ، یُتھ أمِس بچہٕ آسہِ اَمہِ پتہٕ پننِس کھٮ۪نس پٮ۪ٹھ خۄد کفیٖل گوٚمُت، یا آسہِ دۄدٕ بغٲر باقٕے چیٖز کھٮ۪وان، یا آسہِ تھوڑا پھیرُن تھورُن، یعنی أمۍ سٕنٛز تربیت گژھِ نہٕ وۄنۍ زیادٕ مُشکِل کینٛہہ، یا کُنہِ ساتہٕ آسہِ أمِس خاتوٗنہِ جسمٲنی تکلیٖف، یا آسہِ نہٕ پننِس بچس ہٮ۪کان تربیت کٔرِتھ کینٛہہ، اور زیادٕ سے زیادٕ چھِ اجازت دِوان علماء کہِ 3 ؤرین ہُنٛد علاوٕ ہٮ۪کو نہٕ أسۍ گیپ تھٲیِتھ کینٛہہ۔ یِم چھِ تِم مسٲیِل یِم اَسہِ روزمرہ زندگی منٛز ضروٗرت چھِ پٮ۪وان، مگر المیہ اس بات کا ہے کہ مسلمان چھُنہٕ یِمن